تۄہہِ چھا پَے کورِ مٲلِس کیٛاہ چھُ تَمہِ ساتہٕ گژھان؟ ییٚمہِ ساتہٕ لٔڑکہٕ وٕچھنہِ یِوان، پَتہٕ چھُ کالچَن کران میسیج، دَپان چھُکھ، "مےٚ آیہِ نہٕ کوٗر پسنٛد۔" کوٗر چھِ آسان خۄش، دَپان، "آسٮ۪کھ تہٕ آسٮ۪کھ نہٕ لۄکٹٕے۔" تۄہہِ چھا پَے کورِ مول کیٛاہ چھُ کران؟ سُہ چھُ آسان باتھ روٗمَن منٛز وَدان، دَپان، "تٔمۍ کوٚر میٲنۍ کوٗر رِجیکٹ۔" کورِ مالٮ۪ن چھُ آسان درد، چھُنہ؟ ہیا پنُن خوٗن چھُ۔ یِمن گوٚمُت عادت أمیٖر خاندانن ہٕنٛدٮ۪ن نہ۔ یِم گژھن غریٖبن گرن ہتن کورِ وٕچھنہِ، رٹان فوٹو تِہنٛدۍ، گژھان وٕچھنہِ، پتہٕ چھِ کالچن کران فون، دپان چھِکھ، "اسہِ آو نہٕ پسنٛدٕے۔" ہتا أمیٖرا، ییٚلہِ پروردگار رٹنس پٮ۪ٹھ چھُنہ یِوان، چانہِ کورِ تہِ ہا لگہِ یِتھے کٲٹھۍ دکہٕ تہٕ دول۔ مگر اللہ پاک کٔرِن کورِ مالٮ۪ن حفاظت۔ نبی صٲبو پوٚر پرچہٕ، تتھ پٮ۪ٹھ چھُ لیکھِتھ، "رقیہ بنت محمد کو ہم طلاق دیتے ہیں۔"